اللہ تعالیٰ ہن کۭژاہ نعمژٕ چھِ اَسہِ دِژمَژٕ۔ اگر أسۍ أکِس پٮ۪ٹھٕے شُکر روزو کران، عمرِ نوح تہِ یی اَسہِ عطا کرنہٕ، أسۍ ہٮ۪کو نہٕ أکِس نعمتہِ پٮ۪ٹھ تہِ شُکر ادا کٔرِتھ۔ یُس 71 ڈیکیڈ اوس، یعنی 70 کی دہائی، یِتھ کٔنۍ آز بِل گیٹس چھُنہ سانہِ کھۄتہٕ زیادٕ أمیٖر تریٖن نفر۔ یونانُک اکھ نفر اوس، اونانس اوس غالباً تٔمِس ناو، سُہ اوس ساروی کھۄتہٕ أمیٖر تریٖن نفر۔ تٔمِس ٲس مگر اکھ پرابلم اکھ، أچھ ٲس نہٕ تٔمِس ہیوٚر کھسان۔ یہِ چھُنہ یہِ، بہٕ چھُس نہ یہِ پردٕ ترٛاوان یَلہٕ یِتھ کٔنۍ آسان۔ اور اَسہِ چھُ باسان، یہِ چھُ گژھان اَسہِ معموٗلی چیٖز اکھ۔ اَسہِ ما چھُ اَتھ کُن گژھان، یہِ کۭژاہ بٔڑ نعمت چھےٚ رۄب سٕنٛز۔ تٔمِس ٲس نہٕ یہِ پردٕ تھوٚد وۄتھان پانہٕ، پتہٕ اوس تٔمِس پٮ۪وان یہِ پردٕ ہیوٚر کُن چِپکاوُن۔ مگر پتہٕ اوس ہوا یِوان، سُہ اوس اِرِٹیٹ گژھان۔ پتہٕ ٲسۍ تٔمِس یِوان دوا ترٛاونہٕ أچھن منٛز۔ تٔمِس ووٚن أکۍ شخصن، دوٚپنس، "ژٕ چھُکھ ساروی کھۄتہٕ مالدار، ژٕ چھُکھ ساروی کھۄتہٕ أمیٖر تریٖن، ژےٚ روٗز یا کانٛہہ خواہش باقٕے؟" دوٚپنس، "اکھ خواہش چھم، سُہ گوٚو یہِ کہِ کانٛہہ نیٖتن میٲنۍ سٲرٕے دولت، مگر مےٚ دِیِن یہِ طاقت واپس کہِ بہٕ ژھٕنہٕ ہا، بہٕ ترٛاوٕ ہا پانہٕ، پننہِ پانہٕ أچھ پنٕنۍ۔" اللہ تعالیٰ فرماوان، "هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا۔" اے انسان، ذرا کر غور، ژےٚ چھا دور کُن اکھ وقتا اوس، چون ذِکرٕے اوس نہٕ کُنہِ جایہِ، ژٕ اوسکھٕے نہٕ کینٛہہ۔ یا